اور أکِس روایتس منٛز چھُ وعید ڈوٚگ دِتھ ٲسۍ پتھ کُن حضرت رسول اکرم صلی اللہ علیہ وسلم، روایتس منٛز چھُ ڈوٚگ دِتھ پتھ کُن پتہٕ بیٖٹھ برونٛٹھ کُن پانس سۭتی یوٚتُک کلام کرُن، ترٛیہِ لٹہِ ہووُکھ قسم کٔژِ لٹہِ، واللہِ لا یومن، واللہِ لا یومن، واللہِ لا یومن، پانس سۭتی فرماوُن قسم خۄداے سُنٛد واللہ سُہ شخص چھُ بے ایمان، سُہ شخص چھُ قسم پروردِگار سُنٛد سُہ شخص چھُ بے ایمان ترٛیہِ لٹہِ، تہٕ ییٚمِس قسم ہٲیِتھ تِم بے ایمان ونن سُہ کَتہِ اَنہِ پتہٕ ایمانٕچ سرٹِفِکیٹ، پتہٕ زن یِن گامہٕ وٲلۍ سٲری تٔمِس دِمو أمۍ اَمن سرٹِفِکیٹ دِمہوس دوٚپ أمِس کَتہِ، أمِس ہے حضرت فرمو بے ایمان، عرض کوٚرُکھ کُس حظ، نٹھ ووت صاحب صٲبُن وَتھِ نا ژےٚ چھا پتہ کَس مُتعلِق فرموُکھ قسم ہٲیِتھ ژٕ چھُ بے ایمان، فرموُکھ مَلا یا مُنہٕ جارہو بوایقہ، فرموُکھ یُس پنٛنِس ہمسایَس ستاوان آسہِ کیٛاہ آسٮ۪س، تنٛگ آسٮ۪س کَران، پریشان آسن کوٚرمُت، قسم ہٲیِتھ فرموُکھ یہِ چھُ بے ایمان، کوتاہ چھُ وۄنۍ اَسہِ اِنسانَس اَتھ منٛز حیٚس تھاوُن،